فرماوان رسول اکرم صلی اللہ تعالیٰ علیہ وآلہ وسلم، "اولی الناس بی یوم القیامہ من اکثر الصلاۃ بی یوم القیامہ۔" پگاہ آسہِ قیامت کہِ دۄہ مےٚ نزدیٖک سُے اکھا یُس مےٚ پٮ۪ٹھ زیادٕ آسہِ صلوات۔ توے اوس یِمن دۄہن گپتا، یعنی چندر گپتا موریہ سٕنٛز حکوٗمت ٲس نا انڈیاہس منٛز، مغل ڈائناسٹی پتہٕ۔ تٔمِس اوس پنُن اکھ، یہِ ہسا یہِ، وزیٖر اکھ، تٔمِس ناو چانکیا۔ چانکیا چھُ مشہوٗر اکھ سیاست دان اوس یہِ، بیٚیہِ اوس یہِ اکھ فلسفی انسان تہِ اوس، شٲطِر تہِ اوس، سٲزِشی تہِ اوس، فلسفی تہِ اوس۔ اکہِ دۄہ ووٚن چانکیاہن، دوٚپُن، "کٔڑِو سا بادشاہ سُنٛد یہِ صندوٗق نٮ۪بر، بادشاہس ؤنِو پانس تہِ نیرُن۔" بادشاہ اوس بہرحال گپتا ڈائناسٹی ہُنٛد، یہِ تہِ اوس جان پوٚرمُت لیوٗکھمُت نفر۔ أمۍ کٔڑۍ صندوٗقس منٛز کم کم ہیٖرٕ تہٕ جوٲہرات، چھٔکِن سمندرس منٛز اکہِ اکہِ۔ سٲری لُکھ سمے، "بادشاہ صٲب، یِم چھِکھ ہیٖرٕ جوٲہرات ضایع کران، اسے دیٖزِ ہے، اسے دیٖزِ ہے۔" دوٚپنکھ بادشاہن، "کیٛاہ چھُو گژھان أنٛدٕرۍ کِنۍ، یِم ہیٖرٕ چھِ گژھان سمندرس منٛز ضایع؟" دوٚپُس، "جناب، جگرس چھِ شرٛاکھ لگان۔ یُتھ مۄلُر سرمایہِ، یُتھ درٛوٚگ سرمایہِ، یُتھ قۭمتی سرمایہِ چھُکھ ژٕ ژھٕنان کتھ منٛز دٲرِتھ؟ آبس منٛز۔" دوٚپنس، "اچھا، گوٚو یہِ چھُ تۄہہِ نۄقصان باسان، یُس تُہنٛدِ زندگی ہُنٛد یہِ شاہ کھسان تہٕ وسان چھُ، پتہٕ چھُ یہِ ضایع کران۔ سُے ضایع ییٚلہِ گژھان، یِم ہیٖرٕ ہٮ۪کن بیٚیہِ تہِ بٔنِتھ، مگر یہِ شاہ کھسُن تہٕ وسُن، یُس یہِ 2024 درٛاو مثال، یہِ یا بیٚیہِ واپس؟ مۄکلیو، ختم۔ لایف تہِ چھِ اَکُے چانس، زندگی اَکُے چانس، دوٚیمہِ لٹہِ میلہِ نہٕ پتہٕ یہِ زانٛہہ۔" ییٚمہِ خٲطرٕ فرماوان چھُ مولا الموحدین، قطب السالکین، امیر فضیلت، امام شجاعت، مولائے کائنات فرماوان، یہِ چھُ شعر أمۍ سُنٛد اکھ شعر چھُ یہِ۔ دیوانِ علی علیہ السلام منٛز چھُ موجود، "ما فات مضى وما سيأتيك فأين، قم فاغتنم الفرصة بين العدمين، بين العدمين۔" یُس زمانہ گوٚو، گوٚو، سُہ گوٚو عدم۔ یتھ زمانس یُن چھُ، سُہ تہِ چھُ عدم۔ منٛزباگ چھے فرصت خۄدایَن دِژمٕژ، کر تھپھ فرصتس، زان غنیمت یہِ فرصت۔ ییٖتِس کالس أسۍ شاہ کھسان وسان چھِ، یہِ چھُ غنیمت۔ کیٛاہ پتہ، کیٛاہ پتہ پگاہ دۄہ وٕچھکھا بٕتھِ کِنہٕ نہ؟ کیٛاہ پتہ یِنہٕ وول ساتھ وٕچھکھا بٕتھِ کِنہٕ نہ؟ توے اوس مولائے کائنات مٔنٛزۍ فرماوان، "الفرصة تمر مر السحاب۔" فرصت چھےٚ اوٚبرٕ لنٛگٕکۍ پٲٹھۍ۔ اوٚبرا چھُنہ کھسان کُنہِ ساتہٕ، کھوٚت اوٚبُر، درٛاو اوٚبُر، ہے ییٚتی ہا اوس وُنی، گوٚو، مۄکلیو۔ فرصت چھےٚ اوٚبرٕکۍ پٲٹھۍ یِوان، ژلان۔ فرصت چھِ اوٚبرٕکۍ پٲٹھۍ، آیہِ، درٛایہِ۔ مولا فرماوان، "فانتهزوا فرص الخير۔" اگر فرصت ہا میلے، کر خٲر، دِ خٲرا انجام۔ یِم اتھ گژھن کٲنٛسہِ ضروٗرت یِنۍ۔ زندگی اکھ chance, life only one chance۔ دوٚیمہِ لٹہِ یِکھ نہٕ دُنیاہس پتہٕ، دوٚیمہِ لٹہِ یِکھ نہٕ۔ اکھ اکھ ژیوٗہ زان غنیمت، اکھ اکھ فرصت زان غنیمت۔ لا كل فرصة تصاب، پرٛٮ۪تھ کانٛہہ فرصت چھنہٕ واپس یِوان کینٛہہ۔ لہذا شُکُر کٔرِو خۄدایَس کُن، اَسہِ ووت بیٚیہِ وٕچھ ییٚمہِ ؤریُک رجب۔ پَرُسُک ؤریُک رجب، شعبان، رمضان گوٚو، ییٚمہِ ؤریُک رجب آو بیٚیہِ اَتھِ۔ اَتھ پٮ۪ٹھ چھُنہ شُکُر؟ شُکُر چھُ اَتھ پٮ۪ٹھ۔ شُکُر چھا فقط ناٹہٕ کبابنٕے یوت؟ شُکُر چھا فقط کھٮ۪ن چٮ۪نسٕے یوت؟ اَکہِ دۄہ چھُ حضرت موسیٰ علیہ الصلوۃ والسلام کوہِ طورس کھسان، اَتہِ وٕچھُن بُزرگا پیوٚمُت ٹاس کٔرِتھ۔ ختم۔ أمِس نہٕ نرِ تہِ کِہیٖنۍ، زنٛگہٕ تہِ نہٕ کِہیٖنۍ، پیرالایز، اکھ پاسٕے بِہِتھ۔ مگر یہِ چھُنہٕ کران شُکُر، شُکُر بننے خۄدایہِ، شُکُر۔ حضرت موسیٰ علیہ الصلوۃ والسلام ووٚتھُس، بُزرگہٕ، شُکُر کتھ پٮ۪ٹھ؟ نہ چھِ أچھن گاش، نہ چھِ کۄٹھٮ۪ن ہوش، شُکُر کتھ پٮ۪ٹھ؟ أمۍ بُزرگن تُل کلہٕ تھوٚد، دوٚپمَس، ژٕ گژھکھ حضرت موسیٰ آسُن۔ دوٚپمَس، آ، ژےٚ کَتہِ چھے پَے؟ دوٚپمَس، یہِ ترٛاو ژٕ کَتھٕے، مےٚ کَتہِ چھےٚ پَے؟ یہِ چھُ ؤلی خۄداے اوسمُت أمِس شۄنٛگِتھ۔ ژٕ گژھکھ حضرت موسیٰ آسُن۔ دوٚپمَس، آ، موسیٰ چھُس۔ ژٕے پیغمبر چھُکھ، چانہِ زیٚوِ شوٗبیا یِہوٚے کَتھ؟ ژٕ چھُکھ مےٚ وَنان، ژےٚ چھُے نہٕ کِہیٖنۍ دیُتمُت خۄدایَن تہٕ ژٕ کَتھ پٮ۪ٹھ کَرَکھ شُکُر؟ آ، نَرِ چھَم نہٕ، زنٛگہٕ چھَم نہٕ، گاش چھُم نہٕ، ہوش چھُم نہٕ، کِہیٖنۍ چھُم نہٕ۔ ژٕ چھُکھ مےٚ دَپان، شُکُر کیٛازِ چھُکھ کَران؟ ایٖمان چھُم نہٕ۔ شُکرِ ایٖمان کرنا بہٕ، شُکرِ ایٖمان کرنا بہٕ، شُکرِ ایٖمان کرنا۔ اتھ پٮ۪ٹھ چھُنا شُکُر، تۄہہِ دِژوٕ خۄدایَن توفیٖق بیٚیہِ ییٚمہِ جُمعہس منٛز شٲمِل گژھنُک، نٮ۪ماز پرنُک۔ کۭتیٛاہ آسان گرِ ویٖل چیر پٮ۪ٹھ بِہِتھ، خۄداے أسۍ نیرہو نٮ۪بر تانی۔ یتھ پٮ۪ٹھ چھُنا شُکُر؟ یتھ پٮ۪ٹھ چھُنا شُکُر کہِ خۄدایَن دیُت بیٚیہِ اَکہِ لٹہِ رجب اَسہِ برونٛہہ کُن؟ سُہ رجب یتھ منٛز خۄداوندِ کریٖمن چھُ فرمومُت کہِ دُشمنن سۭتۍ جنگ کرُن چھُ حرام۔ یتھ رٮ۪تس منٛز، ماہِ حرام چھُ یہِ۔ ییٚلہِ وۄنۍ دُشمنن سۭتۍ جنگ حرام چھُ، خۄداے کیٛاہ کرِ پننٮ۪ن دوستن سۭتۍ تیٚلہِ؟ ییٚلہِ دُشمنن تہِ خۄداے دپان چھُ، ہے، یِمن دِیِو ریلیکسیشن دُشمنن یتھ منٛز۔ أسۍ ہے دوست چھِ خۄدایا چٲنۍ، سانہِ خٲطرٕ کُس انتظام آسہِ تھوٚمُت رجبس منٛز؟ یہِ چھُ خۄدایسٕے پَے۔ توے چھُ تاریخس منٛز لیکھِتھ کہِ حضرت نوح علیہ الصلوۃ والسلام ییٚلہِ پننہِ کشتی، پننہِ نایہِ حرکت دِژ، سُہ تہِ اوس رجب۔ یا قبل از اسلام دورِ جاہلیتس منٛز، ییٚمِس جہالتُک دور اوس، یتھ ونان چھِ جاہلیہ پیریڈ، تتھ منٛز تہِ ٲسۍ تِم کفار قریش، مکہٕکۍ کٲفر، تِم تہِ ٲسۍ رجبس دِوان خاص اہمیت۔ اسلامن تھوو برقرار یہِ اہمیت۔ لہذا رجبس متعلق پیغمبر اسلام، نبی لولاک حضرت محمد مصطفیٰ رسول اکرم، نبی مکرم اسلام فرماوان، یہِ چھُ لیوٚکھمُت سید ابن طاووسن پننہِ کتابہِ اقبالس منٛز۔ اقبال۔ دوٚیِم چھُ مرحوم آیت اللہ ملک تبریزن لیوٚکھمُت المراقبات۔ یِمن دۄشوٕنی کتابن منٛز چھُ یہِ حدیث نقل، حدیث ذکر۔ اتھ چھِ ونان یہِ حدیث داعی، حدیث داعی۔ کہ روی عن النبی صلوات اللہ علیہ، ان اللہ تعالی نصب فی السماء السابعہ ملکا یقال له الداعی۔ خدایَن چھُ اکھ ملائکہ اکھ تھوٚومُت آسمانس پٮ۪ٹھ۔ تٔمِس ملائکس چھُ ناوٕے داعی، دعوت دِنہٕ وول۔ أسۍ چھِنہٕ لیکھان رۄکس تہِ بۄنہٕ الداعی۔ ملائکہ اکھ چھُ خدایَن آسمانس پٮ۪ٹھ تھوٚومُت، أمِس چھُ ناوٕے داعی، یہِ چھُ دعوت دِوان، آلو دِوان۔ کیٛاہ آلو دِوان؟ فرماوان رسول اکرم، نبی مکرم صلی اللہ علیہ وآلہ وسلم، دپان، ییٚلہِ ماہِ رجب اژان چھُ، رجبُک یہِ پاک رٮ۪تھ چھُ اژان، فاذا دخل شہر رجب، ییٚلہِ رجبُک شہر اَژِ، شہر گوٚو رٮ۪تھ، فاذا دخل شہر رجب، ییٚلہِ رجبُک رٮ۪تھ اژان چھُ، ینادی ذلک الملک کل لیلۃ منہ الی الصباح۔ یہِ ملائک چھُ پرٛٮ۪تھ شبس منٛز آلو دِوان صبحس تام، پوٗرٕ رٲژ منٛز دِوان آلو صبح پھۄلنس۔ کیٛاہ آلو آسان دِوان؟ گۄڈٕنیُک آلو، طوبیٰ للذاکرین۔ یِم خۄداے سُنٛد ذکر کران، تِم چھِ خۄش بخت۔ طوبیٰ للطائعین۔ یِم خۄداے سٕنٛز اطاعت کران رجبس منٛز، تِم چھِ خۄش بخت۔ یقول اللہ تعالیٰ، انا جلیس من جالسنی۔ یہِ دِوان خطاب، یہِ ملائک ہیٚرِ آسمانس پٮ۪ٹھ، اے لوٗکو، خۄداے ہا چھُ ونان یتھ رٮ۪تس منٛز، یتھ رٮ۪تس منٛز کیٛاہ؟ انا جلیس من جالسنی، بہٕ بیٚہمو تٔمِس نِش یُس مےٚ برونٛہہ کنہِ بیٚہہِ۔ عجیٖب روایت۔ نتہٕ چھُ خۄداوندِ کریٖم امہِ نِش مُبرا، پکنہٕ نِش، بیٚہنہٕ نِش۔ خۄداے، تتہِ ما چھُ جسم، أسۍ دپو سُہ چھُ بیٚہوان تہٕ سُہ چھُ پکان۔ مگر ییٚتٮ۪ن فرماوان خۄداوندِ کریٖم، یُس ماہِ رجبس منٛز جاے نمازٕے یٲژ وہرایہِ، پتہٕ بیٚہہِ مےٚ برونٛہہ کنہِ۔ وۄنۍ کوٚرُن نہٕ ذِکِر تہِ کِہیٖنۍ، وۄنۍ بیوٗٹھُے یوت، خۄدایا، بہٕ بیٚہمہٕ وٕنکیٚس 2 گٲنٛٹن ژےٚ برونٛہہ کنہِ، بہٕ بیٚہمہٕ 5 مِنٹن برونٛہہ کنہِ، بہٕ کرٕ ہا پنُن پان تہٕ پنٕنۍ گۄناہ یاد۔ پتہٕ بیٚہمہٕ خۄدایس برونٛہہ کنہِ۔ خۄداے فرماوان، دپان، انا جلیس من جالسنی، بہٕ چھُس بیٚہوان تٔمِس برونٛہہ کنہِ یُس مےٚ برونٛہہ کنہِ یتھ رٮ۪تس منٛز بیٚہوان۔ دوٚیِم، غافر من استغفرنی، یُس مغفرت یژھِ، تٔمِس کرٕ بہٕ یتھ رٮ۪تس منٛز مغفرت۔ یہِ چھُ رٮ۪تھٕے الگ، رجب، یتھ فرمو رسول اکرمو صلی اللہ علیہ وآلہ وسلم، یہِ رجب چھُ شہر اللہ، خۄداے سُنٛد رٮ۪تھ، و شعبان شہری، میون رٮ۪تھ، و رمضان شہر امتی، یہِ چھُ میانہِ اُمتُک رٮ۪تھ۔ رجب چھُ خۄداے سُنٛد رٮ۪تھ، شعبان چھُ میون رٮ۪تھ، رمضان کیٛاہ چھُ؟ اُمتُک رٮ۪تھ۔ لہذا یِم ترٛےٚ رٮ۪تھ چھُ فرصت، فرصت۔ فِکرے ترِ نہٕ یتھ، یہِ کپٲرۍ آو رجب، شعبان، رمضان، درٛاو بیٚیہِ واپس۔ یہِ چھِ بٔڑ فرصت ہا خۄد سٲزی ہٕنٛز، پنُن پان بناونٕچ فرصت۔ وجعلت هذا الشهر حبلا بینی و بین عبادی۔ خۄداے فرماوان، یِم رٮ۪تھ بنوو مےٚ مضبوٗط رز چھےٚ یہِ مےٚ تہٕ میانٮ۪ن بندن درمیان۔ رجبس چھُنہ رجب، لفظ رجبس چھِ زٕ ترٛےٚ معنی۔ رجبُک معنی گوٚو اِکوَٹہٕ وسٕنۍ ہیٚرِ فضیلت، چھِ وَنان رجب۔ کانٛہہ چیٖزا اگر آب بالٹیٖنہ آسہِ نفرٕ پٮ۪ٹھ کنہِ اِستادٕ، پتہٕ ترٛایہِ اِکوَٹہٕ یہِ بالٹیٖن بۄن، اَتھ چھِ وَنان رجب۔ یا دوٚیِم معنی رجبُک۔ رجبُک دوٚیِم معنی گوٚو کہِ جنتس منٛز چھِ اکھ، یہِ چھُ امام موسیٰ کاظم، علیہ الصلوۃ والسلام۔ حضرت امام کاظم علیہ السلام فرمان، رجب چھُ جنتس منٛز أکِس نہرِ ناو۔ یہِ نہر چھِ دۄدٕ کھۄتہٕ سفید، ماچھِ کھۄتہٕ۔ ترٛیٚیِم معنی، کھیت جودنا، جوتنا۔ یعنی داند وایان چھِنہ أسۍ کُنہِ زٔمیٖنَس، ہل چلاوان چھِنہ، اَتھ چھِ وَنان رجب۔ یعنی یہِ رٮ۪تھٕے چھُ سٲنِس أنٛدرِمِس نفسَس وایان، صاف کران، گُڈٲے کران، ژوٗر کران، حسدُک زنٛڈ نٮ۪بر کڑان، تکبرٕکۍ زنٛڈ نٮ۪بر کران، ایٖمانٕکۍ پوش پھۄلراوان۔ ییٚلہِ کُنہِ جایہِ پوش آسان کُنہِ چمنس ؤوِتھ، اتھ چھِ یِوان پتہٕ گُڈٲے کرنہٕ، ژوٗر کرنہٕ۔ پتہٕ چھِ اتھ زنٛڈ ونٛڈ پٮ۪وان نٮ۪بر کڑٕنۍ، اصلی کُلۍ پٮ۪وان أتی۔ رجب چھُ سُے رٮ۪تھ یتھ منٛز فرماوان چھُ، یہِ گۄڈٕنیُک شبِ جمعہ رجبُک یُس راتھ شامس اوس، اتھ چھِ ونٲنی لیلۃ الرغائب، رغبتن ہٕنٛز راتھ۔ شان محمد و آل محمد بلند ترین الصلوات۔ لیلۃ الرغائب، رغبتن ہٕنٛز راتھ، وۄمیدن ہٕنٛز راتھ، آرزوَن ہٕنٛز راتھ، تمنہٕچ راتھ۔ شبِ جمعہ گۄڈٕنیُک رجبُک، لیلۃ الرغائب، تمنہٕ ہٕنٛز راتھ۔ ییٚمِس یُس آرزوٗ آسہِ، ییٚمِس یُس تمنا آسہِ، سُہ گژھِ رجبہٕ کہِ گۄڈٕنِکہِ شبِ جمعہ خۄدایَس برونٛہہ کنہِ اِستادٕ روزُن۔ تہٕ وٕنکیٚنَس چھُ رجبُک گۄڈٕنیُک جمعہ، راتھ اوس شامَس رجب مرجبُک گۄڈٕنیُک شبِ جمعہ۔ کۭتیاہ اعمال چھِ، انشاءاللہ کرٕ بہٕ تِمن اعمالن ہُنٛد ذِکِر تہِ، یِم رجبہٕ کِس رٮ۪تس منٛز وننہٕ آمٕژ چھِ۔ لہذا یہِ فرصت زانو غنیمت۔ خۄدایا، کیٛاہ پتہ چھےٚ، کیٛاہ پتہ چھےٚ، وٕنکیٚس چھُس بہٕ زِندٕ، شامس آسا؟ کیٛاہ پتہ یہِ فرصت میلیا؟ یِژٕے فرصت خۄدایَن دِژٕے تہِ زان غنیمت۔